السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز کَرو أسۍ بیٚیِس أکِس واقعَس مُتعلِق کَتھ۔ دوستو، آز وٕچھِو تُہۍ بیٛاکھ اَکھ ویٖڈیو چھُ آمُت برونٛٹھ کُن، کِتھ کٲٹھۍ چھِ ہسبنٛڈَن کوٚرمُت پنٛنہِ وایفہِ پٮ۪ٹھ ظُلُم۔ دوستو، تُہۍ وٕچھِو دۄہَے دۄہَے چھِ یِم واقعہ یِوان برونٛٹھ کُن۔ گۄڈٕ ترٛٲیِو تُہۍ یَتھ ویٖڈیو کِلِپ پٮ۪ٹھ نظر، تَمہِ پَتہٕ کَرو أسۍ برونٛٹھ کُن کَتھ۔ ترٛٲیِن حظ، بہٕ کوٚت گژھٕ؟ مےٚ چھِ زٕ شُرۍ، بہٕ کوٚت گژھٕ؟ مےٚ چھُ کوٚرمُت کۄلَر حظ، مےٚ چھُ أکِس خانٛدارَس ناو وسیٖم محمد رینا۔ نہ حظ، مےٚ راتھ ہیٚہَر باب لَکَن ہَش پاوَس وُزَس منٛز پَتھر کھکھٕر دِژنَم۔ زیادٕ کر، بہٕ چھُس أمِس بوے، أمۍ دیُت أمِس ہایر، مطلب، ہَتہِ لَٹہِ مار، ہَتہِ لَٹہِ۔ ییٚمہِ ساتہٕ تہِ گرٕ کھٔژ، تَمہِ ساتہٕ تہِ مار۔ مگر یہِ چھُ دَپان أمِس، ژٕ ژَل۔ مےٚ اَن سۄن پونٛسہٕ، اَدٕ بَچاوَکھ بہٕ۔ داج اَن، یہِ اَنہِ کَتہِ؟ یہِ چھِ غریٖب کوٗر، أمِس سۭتۍ پانَے کوٚر۔ أمِس ووٚن مےٚ، مہ کر أمِس سۭتۍ جٲلۍ۔ دوٚپُن، نہ۔ ییٚتہِ چھا یی چھا چلان ییٚتہِ؟ وٕنکٮ۪س چھِنہٕ ییٚتہِ اَندَر چھُس نہٕ دِوان اَژنہٕ۔ اَتھ گژھِ گژھٕنۍ ایکشن، گژھِ نہٕ۔ حالات گژھن پَتہٕ خراب۔ کۄلرَس منٛز گژھن صحیح حالات خراب۔ یہِ چھُس بہٕ دِوان، مطلب، وٕنکٮ۪س بیان، حالات گژھن صحیح خراب۔ بہٕ چھُس أمِس بوے، مےٚ کٔر وٕنیُک تام واریاہ تاپ۔ اَمہِ یَپٲرۍ بہٕ تاپ، اَتھ حظ گوٚو واریاہ ٹایم، اَتھ کَتہِ 50,000 کھوٚت یِمَن جیلہِ ژھٕنان کٔڑِتھ۔ زٕ بَچہٕ، کوٗر، نیٚچوٗ۔ یہِ چھُ أمِس جیلہِ ژھٕنان کٔڑِتھ۔ یی پَزِ اَتھ کَرُن، اَتھ گژھِ ایکشن گژھٕنۍ، فٹافٹ گژھِ گژھٕنۍ ایکشن۔ دوستو، وٕچھِو تُہۍ یہِ ویٖڈیو کِلِپ۔ دوستو، تُہۍ وٕچھِو کِتھ کٲٹھۍ چھِ آز یِوان کورٮ۪ن پٮ۪ٹھ ظُلُم کرنہٕ۔ دوستو، اَتھ پٮ۪ٹھ گژھِ یِنۍ کاروٲیی کرنہٕ۔ باقٕے تُہۍ کیٛاہ چھِو اَتھ بارَس منٛز وَنان، کومٮ۪نٛٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ دوستو، یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ باقٕے مِلو أسۍ نٔیِس ویٖڈیوَس منٛز، توٚتَس تام چھُ تۄہہِ سارنٕے خُدا حافظ۔